بسم اللہ الرحمن الرحیم وبہ نستعین۔ یتھ مبارک رٮ۪تس منٛز گژھِ سٲنۍ کوٗشش یہِ تہِ آسٕنۍ زِ پننِس گرس منٛز پننٮ۪ن بٲژن سۭتۍ تہِ کرو افطار، تِکیازِ افطار اکھ چھُ اتھ منٛز خٲر و برکت، بیٚیہِ چھُ یہِ وقت آسان دعا قبوٗل گژھنُک وقت۔ امہِ وقتٕچ برکت، یہِ سعادت اگر سٲنِس گرس تہٕ سانہِ گرٕکٮ۪ن بٲژن شٲمِل حال گژھِ، یہِ چھُ واریاہ بہتر۔ روزٕ دار ہیٚکہِ امہِ وقتہٕ، افطار کہِ وقتہٕ، پننِس خۄدایس سۭتۍ، یُس أمۍ سُنٛد معشوق تہِ چھُ، ناز و نیاز تہِ کٔرِتھ۔ یہِ ہیٚکہِ ناز تُلنٲیِتھ أمِس پنٕنۍ۔ ناز تُلناونُک اکھ طریٖقہٕ چھُ یہِ زِ روزٕ دار ییٚلہِ افطار آسہِ یژھان کرُن، امہِ برونٛہہ کہِ سُہ نی کانٛہہ چیٖز پننِس ٲسس منٛز تھایہِ، سُہ ہیٚکہِ پننِس أمِس معشوقس خۄدایس ؤنِتھ کہِ اے خۄدایہِ، بہٕ کرے نہٕ توٚتام افطار یوٚتام ژٕ میون یہِ حاجت کڑکھ۔ خۄدا دِیِن اَسہِ یتھ رٮ۪تس منٛز اتھ وصیژ پٮ۪ٹھ عمل کرنُک تہِ توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ روزٕ دار ہیٚکہِ پننِس أمِس معشوقس خۄدایس ؤنِتھ کہِ اے خۄدایہِ، بہٕ کرے نہٕ توٚتام افطار یوٚتام ژٕ میون یہِ حاجت کڑکھ۔ صبحُک گاش۔